وقالت وطاعته فيما امر تمسس اطاعت شي كارين يملك حكم ديت تمسس اطاعت شي كارين اتك دليل قال جل وعلا فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم جنس رب سنچم قسم تتقال چنی یم مومن کیهینه تتقال چنی یم ایمان کیز دنجس پٹ کیهینه یتقال نو تای فسلی ایمان یتقال نو تای حکم مان نی ملتی فسل ڈسپیوٹ اس حل کیو تای دتو فسل یت کی یم گسن مان ثم لا یجدو فی انفسهم حرجا پد گسن پنس دلس مز گسن یمن کونی قسمو کان چیز فیل گسن کی ی فسل اوسن زیادہ ایکوریٹ آگو یمو کر انکار وہ کفر بہا گو کیا مطلب یہ دل ٹوٹا تھا نا وہ نہ مطلب ٹھیک ہے یم گسن دلس مز یہ سوچن کی و یسلمو تسلیما پور پور گسن ایکسپٹ کرے ابن تیمیہ رحمۃ اللہ کی کتاب اکھ مت الصارم المسلول علی شتم الرسول اس کے لیے ننگی تلوار جو آپ صلی اللہ علیہ وسلم کو گالی دے ٹھیک چھا تمس خطر ننگی تلوار وچ مین سوچ مرتد سوچ کرن قتل اسلام اس میں چھو نقل کرمت یہ تفسیری یم تفسیر چھ پرین تفسیر ہے تمن مزد چھو یہ واقعہ وین قال بعض العلماء اچ سند مز مقال مگر ابن تیمیہ رحمۃ اللہ چھ ونان کہ مفہوم کے اعتبار چھ وریا دلالت ات واقعہ اس میں یہ وریا نقل کرمت یہ واقعہ قال عمر بن خطاب رضی اللہ عنہ نشاب نفر اخ مسلمان تو یہود کیا تمو کور ڈسپیوٹ گو تمون ون تم عمر بن خطاب ون تم دپنس یوس مسلمان اس تم ون تمس نبی صلی اللہ علیہ وسلم فیصلہ پتہ اس گسو کمس نش عمر بن خطاب رضی اللہ عنہ یہود ون چلو ٹھیک چھ گسو فجاءوا جاءوا یم آئے دش یُتھُے یِم آے عمر بن خطاب رضی اللہ عنہ کہِ عمر بن خطابن ووٚن أمِس دوٚپنَس ہے کیٛاہ دٔلیٖل یِمو کوٚر نوک تِم ووٚن یِمَن ڈِسپیوٗٹ چھِ یِتھ کٔنۍ مگر نبی علیہ الصلوٰۃ والسلام یِمو یہود سۭتۍ نبی صلی اللہ علیہ وسلم دیُت فٲصلہٕ میٛٲنِس حقَس منٛز یہود سٕنٛدِس حقَس منٛز وۄنۍ کیٛاہ مسلہٕ چھُ تِمو ووٚن کہِ مسلہٕ چھُ وٕنہِ چھُ یہِ دَپان بیٚیہِ تۄہہِ نِش تہِ گژھو فقالا اصبر ژٕ کر صبر تِم ژاے اندر تِمو کوٚر تلوار تِمو کوٚر یہِ قتل وقال العلماء یہِ وٲژ نبی صلی اللہ علیہ وسلم نِش خبر بسا قتل تِمو کٔر خاموشی تِہنٛز خاموشی چھِ دیٖن تِہنٛز خاموشی کیاہ چھِ دیٖن یتھ پٮ۪ٹھ تِم خاموشی کرن یِتھ کٔنۍ اصوٗل حدیثس منٛز واضح مسلہٕ چھُ نبی علیہ الصلوٰۃ والسلام سٕنٛز تقریٖر چھِ دیٖن آسان سوال چھُ مسلہٕ کوتاہ سنگیٖن چھُ عمر بن خطاب رضی اللہ عنہ کیٛاہ اکھ نفر کرِ رسول صلی اللہ علیہ وسلم سٕنٛدِس فٲصلَس چیلینج اکھ نفر کرِ آز عدالتس منٛز تہٕ پارلِمینٹس منٛز تہٕ مشیٖد منٛز تہٕ گرِ بِہِتھ کرِ نبی علیہ الصلوٰۃ والسلام سٕنٛدِس فٲصلَس چیلینج لا حول ولا قوۃ الا باللہ یہِ چھِ بِذاتہِ یہِ فٔسٹ پٕلیسَس پٮ۪ٹھ ایمانَس منٛز یِمن شک یِمن لُکن یِم چھِ گۄڈے بیسِکس منٛز پھسان تِکیازِ یِمن چھےٚ نہٕ پَتہٕے محمد رسول اللہ صلی اللہ علیہ وسلم یُتھُے یِمو ووٚن مطلب ووٚن یِمو کہِ یہِ أسۍ چھِ یہِ أمۍ حُکُم ووٚن اَسہِ چھُ تہِ کَرُن ییٚمۍ حُکُم ووٚن اَسہِ چھُ تہِ کَرُن وۄنۍ تہِ نا بہٕ منا ہا بیٚیہِ چھُ اِجتِناب کَرُن یَتھ نِش منع کَرُن وۄزا جارا و اللہ بیٚیہِ یَتھ نِش یہِ کیٛاہ چھِ اَتھ وَنان کھوژنٲیِن و اللہ یہِ عبد اللہ اللہ بِما شرع اللہ عز و جل و رسول اللہ صلی اللہ علیہ وسلم ییٚتہِ چھِ لاسٹ پویِنٛٹ تہِ زینَس منٛز یِوان عبادت چھَنہٕ کَرٕنۍ یہِ کینٛژھا اللہن تہٕ رسول صلی اللہ علیہ وسلمَن ووٚن مگر یعنی أسۍ ہٮ۪کو نہٕ عبادت کٲنٛسہِ ہِنٛدِس وَننَس پٮ۪ٹھ کٔرِتھ مولوی صٲب سٕنٛدِس پیٖر صٲب سٕنٛدِس ہُمۍ سٕنٛدِس یِم چیٖزٕے چھِنہٕ اَسہِ عبادت گژھِ کَر ییٚمہِ ساتہٕ اللہن تہٕ نبی صلی اللہ علیہ وسلم آسہِ تیٚلہِ گژھِ تۄہہِ گژھِ پَتہ آسٕنۍ اصوٗلی فِقَس منٛز کیٛاہ بحث چھُ آسان اصوٗلی فِقَس منٛز چھُ بحث آسان نارمٔلی چھِ فِقَس منٛز آسان عملہِ پٮ۪ٹھ بحث فِقہ یُس چھُ الگ چیٖز اصوٗلی فِقہ چھُ الگ چیٖز فِقَس منٛز چھُ بحث آسان عمل یہِ تھوٚد وۄتھُن رُکوع کَرُن سجوٗد کَرٕنۍ چھا ٹھیٖک
پتہ یہ اتھ من اقوال اتھ من مذاہبن ہند اختلاف تہ ہیک اصولی فکس من مگر عجیب و غریب چیز ات لکن ہن کتھے نبر چچمت علماء اصولی فکس اصولی فکس من لکن ہن کت کیا کچمت گوڑے نبر آنس ہاتھ لکن ہن کتھے بوزن اصولی فکس من گھان خالی کلام اللہ تعالیٰ سندس کلامس پہ تو نبی صلی اللہ علیہ وسلم سندس فرمانس پہ ان دلالت کیا اصولی فکس من کیا گھان اللہ تعالیٰ سن کلام کت پہ دلالت کر نبی صلی اللہ علیہ وسلم فرمانس نش کیا نیران یہ کس سائنس اصولی فک تم وانے لکن ہن کت کڑو سارے کیا نیبر انشاء اللہ عزیز ییٚلہِ أسۍ برونٛٹھ کُن پکو تمہِ ساتہٕ وٕچھو أسۍ کہِ کیاہ چھِ یِم ونان اتھ چھِ تفصیٖل پتہٕ سورُے اصوٗل فِق چھِ اتھ تفصیٖل تِم چھِنہٕ تِمن چھنہٕ ییٖژاہ فرصت کینٛہہ تِم بوزن کٕمن ہِنٛز کتھ لُکن ہِنٛز تِم چھِ ونان کلام اللہ کیاہ چھُ ونان أسۍ کرو أتھۍ پٮ۪ٹھٕے غور محنت بیٚیہِ نبی صلی اللہ علیہ وسلم فرمانس پٮ۪ٹھ تَوے چھِ ونان تو یہِ گوٚو نبی صلی اللہ علیہ وسلم پٮ۪ٹھ ایمان وۄنۍ تھٲیِو تُہۍ قایدا اکھ یاد فرمان ابن تیمیہ رحمۃ اللہ علیہ چھِ کِتاب اکھ لیچھمٕژ الفرقان بین اولیاء الرحمن و اولیاء الشیطان شیطٲنی اولیاہن تہٕ رحمٲنی اولیاہن کیاہ چھُ فرق شیطٲنی اولیاہن تہٕ رحمٲنی اولیاہن کیاہ چھُ فرق اتھ منٛز چھِ ونان یِم کُلو منہِ دعا سُہ ہر کانٛہہ نفر ییٚمِس یہِ دعوا چھُ نبی صلی اللہ علیہ وسلم چھُنہٕ ولی کٲمِل کِہیٖنۍ ولین سردار کِہیٖنۍ ییٚمِس یہِ دعوا چھُ نبی صلی اللہ علیہ وسلم چھُنہٕ ولین سردار کِہیٖنۍ نہٕ یا ولی چھُنہٕ أمۍ سٕنٛدِ اِتباہُک محتاج کِہیٖنۍ فقار ہُو مُلحِدُن کیفر یہِ چھُ مُلحِد یہِ چھُ کیفر کیاہ وَنان یہِ چھُ وَنان ابن تیمیہ محمد رسول اللہس کران خُلاس کیاہ مطلب گوٚو ییٚلہِ ژٕ وَنان چھُکھ ٹیسٹمنی بہٕ ہسا چھُس وَنان کہِ محمد صلی اللہ علیہ وسلم چھُ اللہ سُنٛد رسول ییٚمیُک مطلب گوٚو نبی صلی اللہ علیہ وسلم چھُ رسولن انبیاہن ولین بُزرگن سارنٕے کیاہ تاج تِم چھِ محتاج سٲری أمۍ سٕنٛدۍ پیروی وقال من دعا یُس یہِ دعوا کرِ کہِ ولی چھُنہٕ یِتھ کٔنۍ نہ صوٗفی وَنان چھِ صوٗفی چھِ وَنان صوٗفی چھِ وَنان دَپان چھِ کیاہ چھِ اتھ وَنان یہِ صوٗفین ہُنٛد دعوا چھُ کہِ ییٚلہِ ولایت تھوٚد واتہِ نہ ولی گژھِ نہ تھوٚد تھوٚد تَمہِ پَتہٕ چھُ سُہ أکِس درجَس پٮ۪ٹھ واتان سُہ چھُ نبی صلی اللہ علیہ وسلم سٕنٛدِ اطاعت منٛز نٮ۪بر گژھان تٔمِس چھَنہٕ ضوٚرَتھ روزان رسوٗل سٕنٛز اطاعت کِہیٖنۍ علیہ عبداللہ وَنان چھِ فُوَے قَر رسوٗل دوٗن الولی رسوٗلَن چھُ تھوٚد آسان مگر ؤلِیَس وَرٲے ؤلِیَس یہِ چھُ اِبن عربی سُنٛد شعر اَمیُک مطلب گوٚو یہِ کیٛاہ چھُ وَنان یہِ أمۍ کَتھ کوٚر حملہٕ أمۍ کوٚر نبوت محمد رسول اللہس کوٚر أمۍ حملہٕ علیہ عبداللہ وقال ابن تیمیہ یہِ چھُ شیطٲنی ؤلی یہِ نہ چھُنہٕ رحمٲنی ؤلی کینٛہہ یہِ چھُ شیطٲنی ؤلی اگر یہِ بَجہِ بَجہِ کَرامَت تہِ آیہِ کیٛازِ یہِ چھُ عقیٖدَس زَزُر ژاپُن عقیٖدَس منٛز چھُ گۄڈَے لیٚکھِتھ کہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھُ ؤلِیَن تہِ پیغمبرَن تہِ رسوٗلَن تاج ٹھیٖک چھا صلی اللہ علیہ وسلم وقال ہوا زندیٖق یہِ چھُ زندیٖقی نفر یُس وَنہِ کہِ نبی صلی اللہ علیہ وسلم اِتباع تۄہہِ آوُ اَسہِ سَمٕجھ کہِ ییٚتہِ چھُ مَسلہٕ وجہ فی حدیث نفر لوکان موسا حیا اگر موسا علیہ السلام تہِ زِندٕ آسہِ لَوَسیاہُ اِتباع تٔمِس تہِ ٲس سٲنۍ اِتباع ضروٗری کیاہ مطلب موسا علیہ السلام چھو تۄہہِ پَتہٕے تٔمۍ سُنٛد کیاہ لِباس پانٛژَن نبیَن رسوٗلَن منٛز چھُ سُہ تہِ ییٚلہِ حال چھُ نبیَن رسوٗلَن یا مسیح علیہ السلام یی دُبارٕ سُہ کیاہ یی ایز اے بٔنِتھ نبی صلی اللہ علیہ وسلم سُنٛد اُمتی گوٚو یہِ چھُ تِمن اعزاز نبی صلی اللہ علیہ وسلم سُنٛد اُمتی ہُہ کیاہ وَنان صوٗفۍ کیاہ وَنان سُہ چھُ وَنان نوٚو قٕصہٕ خبر وَہدا معنا یہِ اَتھ پٮ۪ٹھ ٲس بیٚیہِ تفصیٖل کَرٕنۍ ضوٚرَتھ کہِ أسۍ پَکو برونٛٹھ وۄنۍ